ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚمہِ جمٲژ باپتھ چھُ کٲشرِ کِتابہِ ہُنٛد یہِ سبق شال۔ اُمید چھم تُہۍ بچہٕ ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ وارٕ کارٕ، خۄدا تھٲینو سلامت۔ یہِ چھُ نوٚو سبق۔ یہِ چھُ شال۔ یہِ چھُنہٕ ہُہ شال کینٛہہ یُس جنگلس منٛز آسان چھُ یا بیرو تٔلۍ ژلان چھُ۔ یہِ چھِ تَمہِ شالٕچ کَتھ، یُس شال أسۍ وَلان ٲسۍ، یُس کٔشیٖرِ منٛز ووننہٕ یِوان چھُ، بَناونہٕ یِوان چھُ، یَتھ کٲم کرنہٕ یِوان چھُ، یُس سٲرسٕے دُنیاہَس منٛز مشہوٗر چھُ، یَتھ استعمال سانہِ زنانہٕ مستوٗر تہِ کران چھےٚ تہٕ مرد تہِ کران چھِ۔ یہِ چھُ سٮ۪ٹھاہ قۭمتی آسان۔ خانٛدرَن منٛز یِوان خصوٗصی طور شال اَننہٕ، کٲنٛسہِ یِوان ڈٲلۍ دِنہٕ تہٕ شال یِوان تَس ترٛاونہٕ، دِوان دِنہٕ۔ یہِ چھُ کٔشیٖرِ ہُنٛد اَکھ اَہَم سُہ لِباس، یُس کٔشیٖرِ منٛز ووننہٕ بَناونہٕ یِوان چھُ تہٕ اَتھ پٮ۪ٹھ پَتہٕ اَتھٕ کٲم یِوان چھِ کرنہٕ۔ بہٕ پَرٕ أزیُک سبق۔ شال چھِ تَتھ فردٕ پَچہِ وَنان، یۄس پشمیٖنَس یا رَفلہِ بَناونہٕ یی۔ شال چھُ ژادرِ ہٕنٛدۍ پٲٹھۍ شانو پیٚٹھۍ وَلنہٕ یِوان۔ اوسوٗدٕ حال مُسلمان گَرَن ہٕنٛز بُزرگ زنانہٕ چھےٚ شال پوٗژِ بدلہٕ وَڑِ تہِ دِوان۔ عام شالَن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس چھِ الوان وَنان۔ الوان ووننہٕ پٮ۪ٹھ فردٕ پچن پٮ۪ٹھ رفگر کٲم کرنس تام پرٛٮ۪تھ کٲرۍ گرس چھِ شال باف وَنان۔ یعنی شال یُس وونن وول چھُ یا یہِ کپرٕ بناون وول چھُ یا یُس اَتھ پٮ۪ٹھ کٲم کران چھُ، اَتھو سۭتۍ تِم ٹۄپہٕ کرنہِ چھِ، مُختٔلِف قٕسمٕکۍ پَنہٕ ؤتھٕر بناوان، پوش بناوان شالن پٮ۪ٹھ، یِمن سارنٕے چھِ شال باف وَنان، یِم یہِ شالس سۭتۍ کٲم کرن وٲلۍ آسان۔ تہٕ شال کیٛاہ چھُ؟ یہِ چھُ پشمیٖنس منٛز۔ پشمیٖن چھُ اَکہِ قٕسمُک ییر اکھ۔ یہِ چھُ لدٲخۍ تِمن کچن أنٛدٕرۍ کِنۍ آسان۔ لدٲخۍ کچن چھُ آسان أنٛدٕرۍ کِنۍ، تِمن چھِ پشمیٖن کچہِ تہِ وَنان۔ تِمن چھُ یہِ أنٛدٕرۍ آسان، یُس یہِ پیٚٹھۍ کِنۍ جتھ ژھاوجن آسان چھِ، اَمہِ أنٛدٕرۍ چھُ اکھ ییر یِوان بناونہٕ۔ سٮ۪ٹھاہ زٲویُل آسان، اَتھ چھُ یِوان یہِ بناونہٕ۔ یہِ چھُ پشمیٖن یا رفلہِ۔ رفل چھُ بیٛاکھ، یہِ چھُ تۄہہِ وٕچھمُت۔ اَتھ چھِ یِوان بناونہٕ، اَتھ پٮ۪ٹھ پَتہٕ کٲم یِوان کرنہٕ۔ یہِ چھُ شانو پیٚٹھۍ وَلنہٕ یِوان، شانو پیٚٹھۍ ترٛاونہٕ یِوان۔ یِتھ پٲٹھۍ أسۍ ژادر وَلان چھِ، یا تۄہہِ آسیو وٕچھمُت کمل وَلان چھِ پیٚٹھۍ کِنۍ، پھٮ۪رنہٕ پیٚٹھۍ کِنۍ۔ تہٕ مُسلمان گَرَن ہٕنٛز یِمہٕ بُزرگ زنانہٕ چھےٚ، تِم چھِ پوٗژِ بدلہٕ، یعنی پوٗژ وَنان چھِ، یُس أسۍ کَلَس آز چھِ وَنان ڈُپٹہٕ، یا آز چھِ وَنان کھاسہٕ، یُس أسۍ کَلَس وَلان چھِ، تہٕ تِم چھِ پوٗژِ پٮ۪ٹھ دِوان۔ خٲر، یہِ چھُ خال گژھِ وۄنۍ تِژھ کانٛہہ زنانہ، تِژھ کانٛہہ مستوٗرہ، تِژھ کانٛہہ بُزرگ خاتوٗنہ نظرِ پرٛانیو منٛز، آز چھُ بدل پٲٹھۍ وَلنہٕ یِوان۔ تہٕ تِم چھِ یہِ وَڑِ، وَڑ چھِ وَنان کَلَس پٮ۪ٹھ، اَتھ مَستَس پٮ۪ٹھ پَنُن یہِ بنٛد تھاوان تہٕ اَتھ پٮ۪ٹھ سایہِ کَران اَمہِ شالُک۔ تہٕ یُس شالَن ہٕنٛدِ خٲطرٕ کپُر آسان چھُ، اَتھ چھِ الوان وَنان۔ اَتھ کپرَس چھِ وَنان الوان، یُس شالَن خٲطرٕ بَناونہٕ یِوان چھُ۔ تہٕ الوان ووننہٕ پٮ۪ٹھ، یعنی کپرٕ بناونہٕ پٮ۪ٹھ تالہِ گاتہِ پتہٕ یُس اَتھ کٲریٖگٔری پٮ۪ٹھ یِوان چھِ کرنہٕ، ٹۄپہٕ یِوان چھِ کرنہٕ، تِم نقاش نگٲری چھِ یِوان سٕژنہِ سۭتۍ کرنہٕ، تہٕ بناونَس تام یِم اَتھ سۭتۍ کٲم کران چھِ، تِمَن سارنٕے چھِ وَنان شالہٕ باف۔ یہِ اوس أزیُک سبق، اُمید چھِ کہِ